welcome. How? Who destroys forest? ये तो इन वर्ग करा करा अचानक तो شو سنام لاری شو ناو ٹنگ مرک شو روزان یوس یہ رود پین سد گو مقصد یوس سرد اس تل یہ بیٹ ام سد گئی واریاہ بیماری کم رود چھ اک ضروری چیز اک شین چھ ضروری چیز اک شین یم سات پیوان چھ شین سد گسا واریاہ مطلب تفاوت یہ کر کہ یہ سردی چھ ٹھنڈی ونڈی وغیرہ یوس چیز آسان یم چھ پھٹان تو رود چھ مسٹ ضروری اک چیز اک سو یہ اللہ تعالیٰ سند طرف رحمت اس ہیر رود پیوان ونکس اتھ بڑ شکر گزار پریت کھانا ونکس شکر کر یہ چیز کت کہ رود پیو کی پتم ڈون پہ وچ ونس تین رود کی ہچو تو ام سی کوتا فائدہ آو کلس فائدہ انسانس فائدہ یم زن کل ودن تمن فائدہ شین سی یہ فائدہ کہ یم سات شین پیوان ام سی آب ہران ام سی باقی مطلب پریت کن ذات پریت کن چیز واتا ام سی اک سگر یہ ضروری مسٹ رود پیون شین پیون وندس مز یہ بڑ اصل اللہ تعالیٰ سند طرف اس مطلب تیر اس ات مز آئی واریاہ کمی تیر کت نم ونک پہ گھن تیر زیادہ کی ونکس پہ باسو کہ اہس وشنیر اس زن رات ویو اس رات ویو زیادہ تو رود اس پہ کی رود لوگن ام سی پھٹ سہ تیر اس زن مطلب یہ نزل زکام باقی چیز یم چیز گھن پھٹ ام سی گئی ختم ام سی